बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलामु अलैकुम प्यारे बच्चों, उम्मीद है कि आप खैरियत से होंगे और आपके घर वाले भी सब खैरियत से होंगे। अल्लाह आपको सही सलामत रखे। हमारा जो आज का मौजू है वो है जाबिर बिन हयान, जो कि 8वीं जमात की किताब बहरिस्तानी उर्दू से लिया गया है। बच्चों, आप ज़रा सफ़ा नंबर 48 निकालिए। निकाला बच्चों? हाँ प्यारे बच्चों, अब आप अपनी किताब की ओर ध्यान से देखिए। आज का हमारा जो मौजू है वो है जाबिर बिन हयान, जो कि एक नसर है। क्या है? नसर है। चलो बच्चों, अब हम पहले इसकी बुलंद खवानी करेंगे। बुलंद खवानी मैं करूंगी और आप लोग गौर से सुनेंगे। जाबिर बिन हयान। आज से कोई सैकड़ों साल पहले 818 ईस्वी के आसपास कोफे में एक अतार रहा करता था। इस अतार का नाम हयान था। अतारी से मुश्किल से उसकी गुजर बसर होती थी। उसके यहाँ एक बेटा हुआ जिसका नाम जाबिर रखा गया। हयान को फिक्र लाहक हुई, अब क्या होगा? रोजी रोटी का मसला कैसे हल होगा? पैसा कमाने के लालच में वो छोटे बड़े जराइम में मुलव्वस हो गया। जाबिर अभी नहायत ही कम सिन था कि बाप का साया सर से उठ गया। अब जाबिर की तालीम व तरबियत का सारा बोझ उसकी गरीब माँ पर आन पड़ा। माँ ने कमसिन जाबिर को कोफा के बाहर गाँव में अपने रिश्तेदारों के यहाँ भेज दिया। इस तरह जाबिर को बचपन के ये दिन देहात की आज़ाद फिजा में गुजारने का मौका मिला। गाँव में इसे मामूली तालीम मैसर हुई, अलबत्ता तलाश व जस्तजू का मादा इसमें कूट कूट कर भर गया। कुछ साल गाँव में गुजारने के बाद जाबिर वापस कोफा आया। इन दिनों कोफा में उम्दा इल्मी माहौल था। जाबिर में मजीद तालीम हासिल करने का शौक पैदा हुआ। चनाचे इस मकसद से उसने मदरसे में दाखिला लिया और मुरवज्जा तालीम हासिल की। अब जाबिर जवान था। इसकी माँ की गुर्बत देखी, इससे माँ की गुर्बत देखी न गई। चनाचे इस पर सोना बनाने की धुन सवार हो गई और उसने मुख्तलिफ किस्म की दवाओं की खासियतें मालूम करना शुरू किए। साथ ही किस्म किस्म की देहातें लेकर इन्हें तरह तरह की जड़ी बूटियों के साथ एक खास किस्म की भट्टी में पिघलाना शुरू किया। इसके घर में किस्म किस्म की जड़ी बूटियां, तरह तरह की देहातें, अलग अलग शक्लों के बर्तन थे। आज हम इतना ही पढ़ेंगे। अब मैं आपको इसका माने बताऊंगी। क्या है? जाबिर बिन हयान। जाबिर बिन हयान जो था वो एक साइंसदान था। उसको बाबा आदम भी कहते हैं क्योंकि उसको फादर ऑफ केमिस्ट्री भी कहा जाता है। अब हम इसी के बारे में कुछ मालूमात हासिल करेंगे। आज से कोई सैकड़ों साल पहले दपा आज ब्रों तकरीबन 7 वहरी 18 ईस्वीस अथी आस पास अथी अंद पई कोफा में एक अतार रहा करता था। कोफास मज ओस अक अतार लफ्ज युस छ, ये तुहंद खतर नो। क्या ये तुहंद खतर नो? अमुक माना मे थोमुत तह खतर लिखित। अतार छ वना अतर बेचने वाला। का वना अतार? अतर बेचने वाला युस अतर आस कना। इस अतार का नाम हयान था। दपा अमिस ओस नाव हयान। क्या ओस नाव? हयान। दपा बिचारिस अमिस क्या काम गसान? अतारी से मुश्किल से उसकी गुजर बसर होती थी। दपा ये अतर कना कना ओस अमिस वारिया कम दोहस आमदनी इवान। अमि सत ओस न अमिस घर वार असल पट चलान कहीं। अमिस ओस मुश्किल सान गुजर बसर दोह पास गसान बस। वो क्या गई काम? इसके यहाँ एक बेटा हुआ। दपा जाव अमिस शुर ते नेचू जास। क्या जास? नेचू शुर जावस। अमिस शुरिस क्या थो इम नाव? जाबिर। क्या थोनस नाव? जाबिर। ओ समझ?
حیا کو فکر لاحق ہوئی دپان ییٚلہِ وۄنۍ بچہِ تہِ زاو یِتھ پٲٹھۍ أسۍ چھِ گرِ بچو تُہۍ تھٲیِو دھیان یِتھ پٲٹھۍ أسۍ چھِ آسان گرِ ییٚلہِ یوٚتام أسۍ زٕے بٲژ چھِ آسان توٚتام چھِ اَسہِ آسان کم پریشٲنی وۄنۍ ییٚلہِ اَسہِ شُر تہِ چھِ وارٕ کارٕ پتہٕ زٮ۪وان اَتہِ تہِ چھِ پتہٕ زیادَے پہن فکر اَسہِ بڑان کیٛازِکہِ وۄنۍ زاو بچہِ وۄنۍ گژھِ أمِس تہِ واتُن أمۍ سُنٛد گُزر بسر تہِ گژھِ گژھُن یِتھَے پٲٹھۍ گوٚو أمِس جابِر بِن حیا أمِس تہِ گوٚو بِچٲرِس پنٛنہِ جایہِ گٔیَس وۄنۍ فکر پنٛنہِ جایہِ گوٚو وۄنۍ پریشان دوٚپُن وۄنۍ کیٛاہ بنہِ جس کا نام جابر رکھا گیا تھوٚوُن وۄنۍ أمِس نیٚچوِس ناو جابر دپان وۄنۍ أمِس حیانس گٔے فکر تہٕ وۄنۍ کیٛاہ بنہِ روزی روٹی کا مسئلہ کیسے حل ہوگا وۄنۍ بنیٛاے أسۍ ترٛےٚ وۄنۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ دۄہ گُزر روزی روٹی کِتھ پٲٹھۍ ہٮ۪کو أسۍ امیُک مسلہٕ کیٛاہ کِتھ پٲٹھۍ گژھِ مےٚ حل دپان وۄنۍ کٔر أمۍ کٲم دپان ییٚلہِ نہٕ اِنسانس کانٛہہ اورٕ بیٚیہِ کانٛہہ ذٔریعہٕ آسہِ کہِ پتہٕ چھِ اِنسان کینٛہہ نتہٕ کینٛہہ کرنہٕ خٲطرٕ گژھان مجبوٗر أمِس کیٛاہ گٔے دپان پونٛسہٕ کماونٕچ لالچہِ منٛز لوٚگ یہِ جرایم چھِ ونان جرایم چھِ لفظ اکھ جرایم یہِ چھِ کمیُک جمع جُرمُک کمیُک جمع چھِ یہِ جُرمُک جرایم چھِ جمع تہٕ یہِ چھُس واحد دپان گوٚو یہِ اَمہِ منٛز لوٚگ یہِ وار وار لۄکٕٹۍ بٔڑۍ گۄناہ کرنہِ گوٚو یِمن منٛز ملوث جابر ابی نہایت ہی کم سِن تھا دپان جابر اوس وۄنۍ لۄکٹُے موسوم بچہِ اوس أمِس کیٛاہ گوٚو أمِس گُزریو یہِ مول واریاہ دُکھٕچ کتھ چھِ أمِس گُزریو یہِ مول أمِس ووت مٲلۍ سۭتۍ أمِس ووت سر سے باپ کا سایہ اٹھ گیا بیچارے کو سر سے باپ کا سایہ اٹھ گیا اس کا باپ مر گیا اب جابر کی تعلیم و تربیت کا سارا بوجھ اس کی غریب ماں پر آن پڑا وہ کیا گٔے کٲم وۄنۍ خۄدا رٔچھِنۍ کٲنٛسہِ مول چھِ گُزران پتہٕ کیٛاہ چھِ کٲم گژھان پتہٕ چھِ پیٚوان بِچارِ ماجہِ تمیُک سورُے پریشٲنی چھِ پیٚوان پتہٕ ماجہِ ہٕنٛز تالہِ پٮ۪ٹھ تی گوٚو أمِس جابر بن حیان سٕنٛز ماجہِ وۄنۍ گٔے أمِس کٲم وۄنۍ پیٚیہِ أمِس سورُے ہورچھم آلریڈی بِچٲرۍ غریب دپان وۄنۍ پیٚیہِ أمِس سورُے بوجھ پیٚیہِ أمۍ سٕنٛدِس کلس پٮ۪ٹھ ماں نے کم سن جابر کو کوفہ کے باہر گاؤں میں اپنے رشتہ دار کے یہاں بھیج دیا دپان سوزُن وۄنۍ کوفہ چھِ أکِس شہرس ناو اتہِ پٮ۪ٹھ سوزُن یہِ نیٚچوٗ کوفہ کے باہر گاؤں میں سوزُن أکِس گامس منٛز تتہِ ٲسۍ أمِس رشتہ دار کیٛاہ رشتہ دار ٲسِس ماتامال آسہِ سا بیٚیہِ کانٛہہ رشتہٕ مٲلۍ سُنٛد رشتہٕ آسہِ سا سوزُن وۄنۍ توٗرۍ پرنہٕ خٲطرٕ اس طرح جابر کو بچپن کے یہ دن دیہات کی آزاد فضا میں گزارنے کا موقع ملا اتھے پٲٹھۍ چھِ یہِ تنہٲیی منٛز یہِ دیہات مطلب کُنہِ پہٲڑی علاقس منٛز آسہِ یہِ جابر بن حیان گوٚمُت دپان أمۍ جابر تہٕ أمِس کیٛاہ گوٚو کٲم دپان اَتہِ مِلیو أمِس اتھ آزاد فضاہس منٛز اتھ کھُلہٕ ہواہس منٛز مِلیو أمِس آزاد فضا میں گزارنے کا موقع ملیو أمِس یہِ وقت گاؤں میں اسے معمولی تعلیم میسر ہوئی دپان گامس منٛز مِلیو أمِس واریاہ مطلب کمے تعلیٖم البتہ تلاش و جستجو کا مادہ اس میں کوٹ کر بھر گیا دپان البتہ یہِ مطلب کینٛہہ کرنُک جستجو اوس أمِس منٛز کیٛاہ خۄداین اوس زن ٹھوٗسِتھ أمِس منٛز یہِ پتہٕ کیٛاہ گٔے کٲم کچھ سال گاؤں میں گزارنے کے بعد جابر واپس کوفہ آیا دپان کٔڑِتھ اتہِ 2-4 ؤری آسنا کٔڑمٕتۍ 5-6 ؤری آسنا سا کٔڑمٕتۍ تہٕ آو یہِ بیٚیہِ پننُے کوفہ آو یہِ بیٚیہِ اوٗرۍ دپان اتہِ کیٛاہ گٔے ان دنوں کوفہ میں عمدہ علمی ماحول تھا دپان یِمن دۄہن اوس اتہِ واریاہ زبردست ماحول اوس کمیُک پرنُک واریاہ ماحول اوس اصل امہِ دۄہ مطلب عمدہ علمی ماحول تھا واریاہ ماحول اوس اصل کمیُک پرنُک جابر میں مزید تعلیم حاصل کرنے کا شوق پیدا ہوا گوٚو أمِس تہِ شوق أمۍ دوٚپ أمِس تہِ گوٚو پننہِ جایہِ شوق بہٕ تہِ پرہا بیٚیہِ بہٕ تہِ کرہا ڈگری وگری چنانچہ اس مقصد سے اس نے مدرسے میں داخلہ لیا دپان نیوٗ وۄنۍ أمۍ مدرسس منٛز کوٚر أمۍ ایڈمِشن اور مروجہ تعلیٖم حاصل کی مروجہ تعلیٖم گٔے مروجہ گوٚو یُس ییٚمہِ وقتہٕ یُس کیٛاہ آسہِ رٮ۪واج یُس تمہِ وقتہٕ رٮ۪واج آسہِ دیٖنی تعلیٖم ہُنٛد رٮ۪واج آسہِ زیادٕ یا ییٚمیُک دُنیٲیی تعلیٖم ہُنٛد آسہِ أتھی منٛز کوٚر أمۍ داخلہٕ یُس یہِ مروجہ تعلیٖم گٔے ییٚمیُک رٮ۪واج آسہِ اب جابر جوان تھا گوٚو یہِ بوٚڑ بنیو یہِ جوان اس سے ماں کی غربت دیکھی نہ گئی دپان گوٚو نہٕ أمِس یہِ برداشت کی پننہِ ماجہِ ہٕنٛز یہِ غربت ییٖژاہ ٲس یِمن غربت وۄنۍ لوٚگ یہِ أمِس وۄنۍ کیٛاہ گٔے أمِس کٲم چنانچہ اس پر سونا بنانے کی دھن سوار ہو گئی دپان گوٚو أمِس پننہِ جایہِ کیٛاہ سونا دپان چھِ بہٕ بناوہا سۄن اور اس نے مختلف قسم کی دواؤں کی خاصیتیں معلوم کرنا شروع کی دپان کوٚر وۄنۍ أمۍ واریاہن قسمن ہٕنٛدۍ دواہن ہٕنٛز خاصیت چھِ یہِ کران وہ معلوم ساتھ ہی قسم کی دیہاتیں لے کر انہیں طرح طرح کی جڑی بوٹیوں کے ساتھ ایک قسم کی بھٹی میں پگھلانا شروع کیا بھٹی چھِ ونان أکِس بٔڑِس چوٗلس بھٹی چھِ ونان
اخ بوڑ چول دپا وہ کیا کر ام واریاہ جڑی بوٹی جنگلو مز آن ام جڑی بوٹی بے ان واریاہ قسمک بان دیہاتیں بان ان دپا کران چھ وہ امن جڑی بوٹین چھ وہ تمنے تات پٹھی پہ پگلانے شروع کران اس کے گھر میں قسم قسم کی جڑی بوٹیاں دپا روز وہ آئی ام گھرس مز واریاہ قسم جڑی بوٹی واریاہ قسمک بان الگ الگ شکلن ہند بان شیشو سنسن چاندی ہند پرت کن قسمک بان ام گھرس مز آز گو یوتھے وہ پرسمو بہ تہ وچ تھی کہ تہند خاطر ام کی نئی الفاظ یتھ مز آمت ام چھ میں تہند خاطر تھمت لکھت وہ عطار ونمو تہ میں عطار گو عطر بیچنے والا فکر لاحق ہونا گو فکر کرنا فکر ہونا روزی روٹی گو روزگار گزارا کم سن گو چھوٹا کم عمر میسر گو مہیا کوٹ کوٹ کر بھرنا گو ٹھونس کر بھرنا مروجہ گو جس کا رواج ہو دن سور ہونا کسی بات کے پیچھے لگنا بس او سمجھ آج گو یوتھے باقی وچھو اس بیکس ٹاپکس میں چلو